پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوج کہِ دٔسۍ کٲشرٮ۪ن نوجوانن ہٕنٛز غمناک شہادتن ہُنٛد سلسلہٕ بدستور جٲری۔ بھارتی قٲبض فوج چھِ گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیین دوران کٲشرٮ۪ن انتقٲمی کاروٲیین رٔنٛگۍ حیلن بہانن تحت قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ کۄلگامہِ تہٕ پُلوامہِ ضلعن منٛز آیہِ بیٚیہِ زٕ کٲشِرۍ نوجوان انہِ کھلہِ گولہِ چلٲوِتھ شہید کرنہٕ۔ پٔتمٮ۪ن دۄن دۄہن دوران آیہِ ژور کٲشِرۍ نوجوان شہید کرنہٕ۔ بھارتی قٲبض فوجس ہرگاہ کٲشرٮ۪ن ہٕنٛزِ نسل کشی باپتھ Armed Forces Special Power Act کِنۍ گۄڈے حد روٚس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، تاہم نریندر مودی حکوٗمتٕکہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ ییٚتہِ 10 لچھ قٲبض فوجچہِ تعینٲتی کِنۍ مقبوضہٕ جوٚم تہٕ کٔشیٖر أکِس فوجی چھاونی منٛز تبدیل کرنہٕ آیہِ، تتہِ چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز عملاً بھارتی فوجی راج قٲیِم کرنہٕ آمُت۔ بھارتی قٲبض فوج چھُ امن و امان قٲیِم کرنہٕ تہٕ کٲشرٮ۪ن تحفظ فراہم کرنہٕ کِس ناوس پٮ۪ٹھ کٲشرٮ۪نٕے دیش دروہی، مِلِٹنٹ، اُگروٲدۍ تہٕ خبر کٕمن کٕمن الزاماتن تحت قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ 1989 پٮ۪ٹھ أزیُک تامتھ آیہِ الہٕ پلہٕ 96,056 کٲشِرۍ مُختٔلِف وٲرۍداتن منٛز بھارتی قٲبض فوج کہِ دٔسۍ شہید کرنہٕ۔ کۭتیاہ کٲشِرۍ آیہِ دگہٕ مارٕکۍ نشانہٕ بنٲوِتھ ہمیشہٕ ہمیشہٕ باپتھ موزوٗر کرنہٕ، یہِ گرنزس منٛز اننُے چھُ مُشکِل۔ 12,000 کھۄتہٕ زیادٕ کٲشِرۍ آیہِ رٹنہٕ پتہٕ مُلشُدٕے لاپتہ کرنہٕ۔ پیلٹ گن چھرو سۭتۍ آیہِ معصوٗم بچن تہٕ بچن ہٕنٛزن أچھن ہُنٛد گاش تامتھ دۄنوٕنی۔ یہِ سورُے ظُلم، بھارتی فوجٕچ قتل و غارت گری تہٕ بھارتی سامرٲجی حربن ہُنٛد اصل مُدعا تہٕ مقصد چھِ کٲشِرۍ خوفزدٕ کٔرِتھ حقہِ خود ارادیت کہِ مُطالبہٕ نِش دستبردار کرٕنۍ۔ کٲشِرۍ ہرگاہ بھارتٕچ ریاستی دہشت گردی تہٕ مودی حکوٗمتہٕ کیو یچھ سامرٲجی حربو باوجوٗد تا حصوٗلِ آزٲدی پرٛٮ۪تھ صوٗرتہٕ پنٕنۍ جدوجہد جٲری تھاونہٕ حوالہٕ پُرعزم چھِ، تاہم عالمی برادری، خاص کر انسٲنی حقوٗقن ہٕنٛدٮ۪ن عالمی ادارن پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوج کہِ دٔسۍ کالہٕ پگاہ کٲشرٮ۪ن نوجوانن ہٕنٛز فرضی جھڑپن منٛز غمناک شہادتن ہُنٛد نوٹس ہٮ۪تھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتی قٲبض فوجچہِ قتل و غارت گری رُٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔